اون بناون اچ امتي رسول الله صلى الله عليه وسلم هن تو يس رسول الله صلى الله عليه وسلم كودنت درد سگس اس اندر منتقل گسن ام خاطر چھ کھڑا گسن ام خاطر چھ ضروری کہ انسان اس علم سمندر نہ کم سے کم اچھاوت حکم بلگو انی ولو آیا اگر چھ اکی آیا تو پائی چھو اکی کا چھ پائی پکنیو برو کم سے کم چھ نہ پائی کہ شراب چن چھ گنا بدکاری کرن چھ گنا نماز پڑھن چھ لازم مالس ماس سلوک کرن چھ لازم ہا یہ فکر گژھ اس اندر پود گژھن یہ اکھ ذمہ داری اگر أسۍ امہِ ذمہ داری نِش ژلو انحراف کرو اللہ تعالیٰ چھُنہٕ پسند کیازِ بنی اسرائیلس منٛز تہِ ٲسۍ واریاہ تِم افراد یِمو دعوتٕچ محنت ترٲو دیٖنٕچ محنت ترٲو تِمن آیہِ لعنت کرنہٕ کیاہ آیہِ تو اس لحاظ سے أسۍ پھٹکار نِش بچنہٕ خٲطرٕ چھِ اسہِ دعوتٕچ محنت لٲزِم کرٕنۍ اسہِ چھِ ہر جایہِ چاہے کُنہِ تہِ شعبس منٛز آسو کانٛہہ آسہِ گایڈ کانٛہہ آسہِ مُلٲزِم کانٛہہ آسہِ دُکاندار أسۍ چھِ گۄڈٕ مُسلمان گۄڈٕ چھِ أسۍ دایہِ پتہٕ چھِ دُکاندار پتہٕ چھِ گایڈ اور پتہٕ چھِ ڈرایور ٹھیٖک چھا یہِ ذمہٕ دٲری گژھِ اسہِ مٔشِد گژھٕنۍ کینٛہہ یُس ذمہٕ دٲری ترٲیِتھ گٔے رسول اللہ صلی اللہ علیہ وسلم اس لحاظ سے پختہٕ اِرادٕ کرو آز گژھِ نہٕ سانہِ ذٔریعہٕ یتھ علاقس منٛز کانٛہہ تہِ خۄداے سٕنٛز نافرمٲنی گژھٕنۍ تِکیازِ ییٚلہِ نافرمٲنی گژھان چھِ اللہ تعالیٰ سُنٛد غضب چھُ تُکُن یِوان ییٚلہِ فرما بردٲری گژھان چھِ اللہ تعالیٰ سٕنٛز رحمت چھِ متوجہ گژھان وۄنۍ کیاہ چھِ گژھان اللہ تعالیٰ سٕنٛز رحمت گژھِ ہا متوجہ گژھان کِنہٕ کیٛاہ اللہ تعالیٰ سُنٛد غضب تیٚلہِ چھُ اَسہِ اللہ تعالیٰ سُنٛد فرما بردٲری کٔر دِنۍ یہِ مسجد چھِ اَتہِ اوس أتھۍ اثرس اوس اکھ صفہٕ لیکِن کۭتیاہ افراد چھِ پھیران تھوڑا کٲنٛسہِ بوزان اذان کٕمن خٲطرٕ خٲطرٕ تو اذان بوٗزِتھ ٲسۍ صحاب صٲبن تٔر کٔنٛڈۍ پھٹان حضرت علی کرم اللہ تعالیٰ وجہس متعلق چھُ آمُت ییٚلہِ اذان اوس گژھان بدن اوس افرس کٔپ کٔپی گژھان تھر تھر ٲسۍ گژھان اور تٔر کٔنٛڈۍ ٲسۍ پھٹان اور پتہٕ ٲسۍ ونان مےٚ آو مالک الملک سُنٛد آلوٗ فورن ٲسۍ مسجد کُن گژھان گُلمرگ گٲرن تہِ آسہِ فرق تۄہہِ فرمووُکھ مسلمانس تہٕ گٲرس چھِ یِتھُے فرق کہِ نمازِ ہِنٛز فرق اذان گٔے مسلمان آسہِ مسجِد اور اذان گٔے گٲر آسہِ نہٕ مسجِدٕے یہِ کیاہ فرق روٗد اس لحاظ سے اسہِ چھِ ذمہٕ دٲری پٮ۪ٹھ کھڑا گژھُن اسہِ چھُ گُناہ فری ماحول ییٚتہِ کرُن کریٹ ٹھیٖک چھا اللہ تعالیٰ سٕنٛز نافرمٲنی گژھِ نہٕ سانہِ ذٔریعہٕ گژھٕنۍ کینٛہہ اَمہِ سۭتۍ کٔرِ اللہ تعالیٰ چین تہِ عطا سکوٗن تہِ اور بیٚیہِ کٔرِ اللہ تعالیٰ رِزقس منٛز برکت تہٕ اذان عزایِم کرو کہِ أسۍ کرو دیٖنٕچ محنت اللہ تعالیٰ دِن عمل کرو توفیق سبحان ربک رب العزت عما یصفون والسلام علی المرسلین.